اتھ عظیٖم دۄہس پٮ۪ٹھ اسلامس کۭژاہ بُلندی میلے، ییٚلہِ امام حسین علیہ الصلوۃ والسلامن أکِس بٲطلس برونٛٹھ کن پنُن سرِ مبارک جُکوو نہٕ کینٛہہ۔ اگر امام حسین علیہ الصلوۃ والسلامن أسۍ یزیدیس برونٛٹھ کن پنُن سرِ مبارک آسہِ ہا جُکومُت، تیٚلہِ آسہِ ہا نہٕ وٕنکیٚس یہِ بہار اسلامس۔ امام حسین علیہ الصلوۃ والسلامن دیُت پنُن سرِ مبارک۔ امام حسینن بچو امامتُک عزت۔ امام حسین بچو دیٖنُک سُہ جنڈٕ کوٚرُن بُلند تہٕ بالا، یُس یزیدن ہیژاو میدانِ کربلاہس منٛز، نعوذ باللہ من ذالک، بۄن والُن۔ مگر امام حسینن تھوو سُہ جنڈٕ تتہِ میدانِ کربلاہس منٛز بُلند تہِ تہٕ بالا حض۔ یزید مۄکلیو تمی ساتہٕ۔ امام حسین سُنٛد ناو چھُ وٕنکیٚس تہِ زِندٕ، روزِ تہِ زِندٕ تا دورِ قیامتس تام۔ مگر یزیدی مۄکلیو تمی ساتہٕ۔ ییٚلہِ پروردگارِ کائنات قومِ نوحس، نوح پیغمبر علیٰ نبینا علیہ الصلوۃ والسلام سوزُن، اللہ تعالیٰ ہن دوٚپُس، اے نوح، اتھ پننِس قومس سٲرسٕے، یُس ژےٚ قوم چھی، اتھ پننِس قومس دِ دیٖنٕچ تربیت۔ فرماوان، ییٚلہِ نوح پیغمبر علیٰ نبینا علیہ الصلوۃ والسلامن دیٖنٕچ دعوت لٲج دِنۍ، پروردگارِ کائناتن دوٚپ نوح پیغمبر علیٰ نبینا علیہ الصلوۃ والسلامس، دوٚپنس، اے نوح پیغمبر، یِمن دپ، تُہۍ کٔرِو میٲنۍ اطاعت، نماز پٔرِو، زکوٰۃ دِیِو، باقی رٕژ کامہِ کٔرِو، تیٚلہِ گژھِو تۄہہِ رٲضۍ ذاتِ پاکِ حضرتِ۔ تَلہٕ حض، یِم تُہۍ دوٗر چھِو ہُپٲرۍ بِہِتھ، اگر تُہۍ برائے کرم مہربٲنی نزدیٖک یِیِو۔ یِم بچہِ تھوٚد وۄتھان چھِ، بیٚہوان چھِ، بہٕ چھُس برائے کرم انتظامیہ کمیٹی گُزٲرِش کران کہِ یِم تھاون ڈسپلنُک خاص خیال حض۔ یِم پتھ کُن تہِ چھِ، اگر تُہۍ حضرات یوٚتَن نزدیٖک پٔکِو، سُہ گٔیو زیادٕ رُت حض۔ صلى الله عليك يا رسول وسلم عليك يا حبيب الله۔ عرش کیا فرشِ اعظم ودنو، حسین شاکہِ تل ییٚلہِ سجدٕ ترٛوون۔ اللہ صلى الله عليك يا رسول الله۔ وسلم عليك يا حبيب الله۔ کفن چانٮ۪ن رفیقن تہٕ خانہٕ مالٮ۪ن، گِنٛدان ٲسۍ یزیدی دکہٕ تہٕ دالٮ۪ن۔ الله عليك يا رسول وسلم۔ تہٕ بہٕ اوسُس عرض کران، ییٚلہِ نوح پیغمبر علیٰ نبینا علیہ الصلوۃ والسلامن پننِس قومس دعوت دِژ، کمِچ؟ تَلہٕ سٲری ؤنِو، کمِچ؟ دیٖنٕچ دعوت دِژٕن۔ اللہ تعالیٰ ہن دوٚپ نوح پیغمبرس، یِمن دپ، تُہۍ کٔرِو میٲنۍ اطاعت، تُہۍ کٔرِو، اتھ دِیِو تُہۍ معاوضہٕ ذاتِ پاکِ حضرتِ اللہ جل شانہ و جل ذکرہ۔ ییٚلہِ ہود پیغمبر علیٰ نبینا علیہ الصلوۃ والسلام آو، أمۍ تہِ دِژ پننِس قومس یِتھے کٔنۍ دعوت۔ أمۍ دِژ پننِس قومس یِتھے کٔنۍ دعوت۔ نیک کامہِ کٔرِو، رٕژ کامہِ کٔرِو۔ تُہۍ مٲنِو ذاتِ پاکہِ حضرتی اللہ جل شانہ۔ اللہ جل شانہ۔ فرماوان اللہ تعالیٰ ہن دوٚپ أمِس پننِس ٹٲٹھِس پیغمبرس، دوٚپُس، یِمن پننٮ۪ن حوارین، یِمن لُکن دپ، مےٚ چھُنہٕ تُہُنٛد کِہیٖنۍ ضروٗرت، مگر تُہۍ کٔرِو یِم نیک کامہِ، امہِ سۭتۍ گژھِ تۄہہِ رٲضۍ ذاتِ پاکہِ حضرتی۔ اللہ جل شانہ۔ کُس ونان؟ ذاتِ پاکہِ حضرتی۔ تُہۍ چھا مےٚ کُن توجہ حض؟ بہٕ چھُس کم چیٖز حض وقتس تۄہہِ برونٛٹھ کَنہِ حض۔ یہِ سورُے چھُ بیان کران ذاتِ پاکہِ حضرتی۔ اللہ جل شانہ۔ مگر ییٚلہِ میٲنِس نبی سٕنٛز وٲرۍ وٲژ، کٔمۍ سٕنٛز؟ ہُمن دوٚپُن، تُہۍ کٔرِو میٲنۍ اطاعت۔ نوح پیغمبرس کیٛاہ ووٚنُن؟ تُہۍ کٔرِو میٲنۍ۔ ہود پیغمبرس ووٚنُن، تُہۍ کٔرِو میٲنۍ اطاعت، تُہۍ گژھِوٕ رٲضۍ ذاتِ پاکہِ حضرتی۔ اللہ جل۔ بولیے رے سب زور سے، تُہۍ گژھِوٕ رٲضۍ ذاتِ پاکہِ حضرتی۔ اللہ جل شانہ۔ مگر ییٚلہِ نبی سٕنٛز وٲرۍ آے، دوٚپُن، قل لا أسألكم عليه أجرا۔ اے نبی صلی اللہ علیہ وسلم، یِمن دپ، یِمن فرمٲیِو، یا رسول اللہ، مےٚ دِژمیو تۄہہِ نماز۔ کیٛاہ دِژمیو؟ ؤنِو سٲری، مےٚ دِژمیو۔ نماز۔ مےٚ دوٚپمیو حج کٔرِو۔ کیٛاہ کٔرِو؟ حج۔ مےٚ دوٚپمیو خانہ کعبس کیٛاہ کٔرِو؟ طواف۔ مےٚ دوٚپمیو رٕژٕ کامہِ کٔرِو۔ کٔمۍ؟ ذاتِ پاکہِ حضرتی۔ اللہ جل شانہ۔ مےٚ چھُنہٕ امیُک کٕہٕنۍ معاوضہٕ ضروٗرت۔ رۄب دپان، اے نبی، مےٚ دِژ چٲنِس اُمتس نماز، خانہ کعبس طواف کرُن، صفا مروہ کرُن، مےٚ چھُنہٕ امیُک کٕہٕنۍ معاوضہٕ ضروٗرت۔ مےٚ چھُنہٕ امیُک۔ خدایا، تیٚلہِ کیٛاہ چھُے؟ دوٚپُن، میانہِ نبی، پننِس اُمتس وَن، إلا المودة في القربى، بس کٔرِو میانٮ۪ن اہلِ بیتن سۭتۍ محبت۔ سبحان اللہ۔ بس کٔرِو میانٮ۪ن اہلِ بیتن سۭتۍ محبت۔ کُس چھُ ونان؟ ذاتِ پاکہِ حضرتی۔ اللہ جل شانہ۔ پٔتمٮ۪ن پیغمبرن کیٛاہ ؤنِو؟ کیٛاہ ووٚنُن؟ تُہۍ کٔرِو میٲنۍ اطاعت، تُہۍ گژھِوٕ رٲضۍ ذاتِ پاکہِ حضرتی۔ اللہ جل۔ مےٚ دِژمیو تۄہہِ نماز، مگر ییٚلہِ نبی سٕنٛز وٲرۍ وٲژ، دوٚپُن، میانہِ نبی، مےٚ دِژمے ژےٚ نماز تہِ چٲنِس اُمتس۔ دوٚپمَس، زکوٰۃ تہِ دِیِو، حج تہِ کٔرِو، ماہِ رمضان چہِ روزٕ تھٲیِو، خانہ کعبس تہِ طواف کٔرِو، صفا مروہ تہِ کٔرِو، مگر مےٚ چھُنہٕ امیُک معاوضہٕ ضروٗرت کینٛہہ۔ تیٚلہِ کیٛاہ چھُے خدایا؟ دوٚپُن، إلا المودة في القربى۔ یِمن دپ حض میانہِ نبی، تیٚلہِ کٔرِو میانٮ۪ن اہلِ بیتن سۭتۍ۔ کُس چھُ ونان؟ ذاتِ پاکہِ حضرتی۔ اللہ جل شانہ۔ اہلِ بیت۔ امام حسین علیہ الصلوۃ والسلام، امام حسن، فاطمۃ الزہرا رضی اللہ تعالیٰ عنہ، بیٚیہِ شاہ ولایت کرم اللہ تعالیٰ وجہہ الکریم۔ بیٚیہِ چھُ رسول اکرم، یِمنٕے چھِ ونان پنجتن پاک۔ کیٛاہ چھِ ونان؟ پنجتن پاک۔ پنجتن پاک چھِ یِمنٕے ونان۔ اللہ تعالیٰ دپان یِمن، میٲنِس نبیَس، میانہِ نبی، یِمن دپ، مےٚ چھَنہٕ تُہنٛدٮ۪ن نمازن ہُنٛد کٕہٕنۍ معاوضہٕ ضروٗرت، صرف چھُم اکھ چیٖز ضروٗرت۔ خدایا، تیٚلہِ کیٛاہ چھُے ضروٗرت؟ چانٮ۪ن اہلِ بیتن ہُنٛد محبت۔ چانٮ۪ن اہلِ بیتن ہُنٛد محبت۔ باقٕے چھُنہٕ مےٚ ضروٗرت کینٛہہ۔ مگر محبت تہِ کَمہِ آیہِ؟ محبت تہِ کَمہِ آیہِ ونان مدیٖنُک تاجدار؟ دوٚپُن، حسین منی وانا من الحسین۔ دوٚپُن، حسین چھُ مےٚ منٛز تہٕ بہٕ چھُس حسینس منٛز۔ سبحان اللہ۔ حسین چھُ کُس ونان؟ مدیٖنُک تاجدار۔ تَلہ سٲری ؤنِو زورٕ، مدیٖنُک۔ تاجدار۔ اورٕ چھُ اکھ یِوان، بیٛاکھ چھُ نیران، تُہۍ مہٕ ژھٕنِو اورٕ کینٛہہ حض۔ تُہۍ تھٲیِو اَسہِ کُن توجہ حض۔ دوٚپُن، حسین چھُ مےٚ منٛز، بہٕ چھُس۔ حسینس۔ کُس چھُ ونان؟ رسول اکرم صلی اللہ علیہ وسلم۔ ییٚمِس نبی دَپہِ، حسین چھُ میون، حسین چھُ میون۔ بہٕ چھُس حسین سُنٛد، سُہ کیٛاہ آسہِ؟ سُہ کیٛاہ؟ ییٚمِس پانہٕ تعریٖف کرِ 18,000 عالمن ہُنٛد پیغمبر رسول اکرم صلی اللہ علیہ وسلم۔ تمی فرمو مدینہ تاجدارن، حسین منی وانا من الحسین۔ اے میانیو یارو، حسین چھُ مےٚ منٛز تہٕ بہٕ چھُس حسینس منٛز۔ بہٕ چھُس حسینس منٛز۔ گویا کہِ وۄنۍ امام حسینس سۭتۍ محبت کوٚر، تٔمۍ کٔمِس سۭتۍ کوٚر؟ ؤنِو سٲری، رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ تَلہٕ حض جواب دِیِو کٔمِس؟ رسوٗلِ تاجدارس سۭتۍ۔ صلی اللہ علیہ وسلم۔ یِم ترٛیش وٲلۍ ہۄپٲرۍ چھِ پکان، برائے کرم تھٲیِو ترٛیش تھٲیِو ییٚتی حض۔ یِتھ کٔنۍ چھِ ڈسٹرب گژھان اجتماع گاہس منٛز۔ تہٕ ییٚتہِ چھُ، اگر کٲنٛسہِ وضوٗ آسہِ کرنَے، تِم کرن وضوٗ تہٕ انشاءاللہ اَمہِ پتہٕ کرو أسۍ نٮ۪ماز تہِ ادا حض۔ اگر کٲنٛسہِ وضوٗ آسہِ کرنَے، سُہ یی وضوٗ کرن، مگر ادبہٕ سان تہٕ احترام سان حض۔ ادبُک تھاون خاص خیال، کیازِ ییٚتٮ۪ن چھُ بیان گژھان قال رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بیٚیہِ اَتھ تہِ مہٕ کٔرِو تُہۍ ڈسٹرب کینٛہہ۔ ییٚمہِ ساتہٕ تُہۍ تھوٚد وۄتھان چھِو، بیٚہوان چھِو، یہِ چھُ گژھان کلامِ خۄدایَس سۭتۍ واریاہ بے ادبی حض۔ تہٕ اَمیُک تھٲیِو تُہۍ خاص خیال حض۔ تہٕ امام حسین سۭتۍ یُس محبت کرِ، تٔمۍ کوٚر دراصل محبت کٔمِس؟ رسول اکرم صلی اللہ علیہ۔ امی فرمو مدینٕکۍ تاجدارن، دوٚپُن، "ومن مات علی حب آل محمد صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم مات مؤمنا۔" ییٚمہِ اہلِ بیتن سۭتۍ محبت تھوو، پتہٕ درٛاو تِہُنٛد محبت دِلس منٛز تھٲیِتھ ییٚمہِ دُنیا منٛز۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُن، سُہ انسان موٗد مومنن اندر۔ کٕمن اندر مَرِ؟ مومنن۔ ییٚمِس کُن محبت آسہِ دِلس منٛز؟ امام حسین علیہ الصلوۃ۔ ییٚمِس امام حسینس کیٛاہ ووٚن مدینٕکۍ تاجدارن؟ ییٚمِس زن بوسہٕ اوس دِوان مدینُک تاجدار، ییٚمِس مدینُک تاجدار اوس پننٮ۪ن دوشے مبارکن پٮ۪ٹھ سوارِ کھالان، ییٚمِس مدینُک تاجدار اوس پننِس سرِ مبارکس پٮ۪ٹھ کھالان، مگر سوٲرۍ اوس دِوان امام حسین علیہ الصلوۃ والسلام۔ فرماوان، میانیو عزیزو، میانیو نوجوان بایو، ییٚلہِ امام حسین اوس حجرے مبارکہٕ منٛز نٮ۪بر نیرنٕے یوت، ژھانٛڈنہِ اوس نیران پانے رسول تاجدار۔ صلی اللہ علیہ وسلم۔ کُس اوس نیران ژھانٛڈنہِ؟ تاجدار۔ مدینُک تاجدار اوس نیران پانے ژھانٛڈنہِ۔ دوٚپُن، امام حسین درٛاے نٮ۪بر حجرے مبارکہٕ منٛز۔ خبر کانٛہہ موذی جانور ما واتنایہِ یِمن تکلیف، خبر کانٛہہ جانور ما واتنایہِ یِمن ایذا ما واتنایہِ۔ مگر کمہِ آیہِ میانہِ بزرگ، میانہِ نوجوان بایہِ، کمہِ آیہِ اوس محبت مدینُک تاجدار یِمن سۭتۍ کران؟ فرماوان، مدینُک تاجدار چھُ اکہِ دۄہ پننِس حجرے مبارکس منٛز بِہِتھ۔ فرماوان، یورٕ چھِ فاطمہ الزہرا رضی اللہ تعالیٰ عنہا تہِ بِہِتھ۔ اما منٛزٕ گوٚو کینٛہہ ٹایما، اما امام حسین تہٕ امام حسن درٛاے حجرے مبارکہٕ منٛز نٮ۪بر۔ یِم درٛاے نٮ۪بر، درٛاے، واریاہ ٹایم گوٚو، شامُک ٹایم گوٚو، یِم آے نہٕ واپس۔ فرماوان، ژھانٛڈنہِ درٛاے امام حسین علیہ الصلوۃ والسلامس۔ اے فاطمہ، یور آیا؟ دوٚپُن، نہ حض، یور تہِ آے۔ اے علی، تُہۍ وٕچھوا امام حسین تہٕ امام حسن؟ دپان، اسہِ تہِ وٕچھ نہٕ۔ فرماوان، یہِ آواز گٔے سٲرسٕے عربس اندر، سٲرسٕے مدینس اندر۔ فرماوان، امام حسین چھُنہٕ یور نوٚن کینٛہہ، پانہٕ درٛاو 18,000 عالمن ہُنٛد پیغمبر ژھانٛڈنہِ۔ فرماوان، ییٚلہِ وۄنۍ مدینس مکس منٛز سٲرسٕے گٔے ژھانٛڈان، اَتہِ یِم پہاڑ چھِ عربس اندر، وۄنۍ درٛاے پہاڑن کُن ژھانٛڈنہِ ابو بکر صدیق۔ شاہِ ولایت کرم اللہ تعالیٰ وجہہ الکریم۔ ژھانٛڈو ییٚلہِ لوٚگ امام حسین علیہ الصلوۃ والسلام، فاطمہ آے۔ دوٚپُن، میانہِ نبی، بہٕ لگے بلاے، مےٚ نے دِلُک قرارٕے کُنہِ یِوان، مےٚ نے دِلُک سکوٗنٕے کُنہِ یِوان۔ مےٚ ؤنِو نا، یِم لۄکٕٹۍ جگر کور گٔے، یِم نوٗرِ نظر کور گٔے؟ فرماوان، ژھانٛڈِ درٛاے سٲری نبی سٕنٛدۍ یار، سٲری نبی سٕنٛدۍ جان نثار یار۔ صلی اللہ علیک یا رسول اللہ وسلم حبیب اللہ۔ نعرہ تکبیر، نعرہ رسالت۔ علماء اہل سنت، یِم آے سٲنۍ عزیز محترم مولانا فیاض احمد امجدی صٲب حض، تہٕ یِمن تِہُنٛد تشریف ویر کۄکرناگ پٮ۪ٹھ حض۔ اللہ تعالیٰ تھٲیِن یِہُنٛد یوٚت یُن تہِ قبوٗل۔ بس بہٕ کرٕ یِہوٚے حدیث مبارک تۄہہِ برونٛہہ کُن بیان، تہٕ انشاء اللہ الرحمن بہٕ سپدٕ رخصت، اَمہِ پتہٕ کرو نماز۔ تہٕ بہٕ چھُس عرض کران، امام حسین علیہ الصلوۃ والسلام درٛاے ژھانٛڈنہِ رسول اکرم صلی اللہ علیہ۔ فرماوان، ییٚلہِ وۄنۍ سٲرسٕے عربس آے ژھانٛڈان، مگر اَتھِ چھِنہٕ یِوان۔ جنگلس کُن درٛاے نبی سٕنٛدۍ جانثار یار یِمن گۄلابن ژھانٛڈنہِ۔ فرماوان، ییٚلہِ جنگلس نزدیٖک وٲتۍ نبی سٕنٛدۍ جانثار یار، نبی سٕنٛدۍ وفادار یار، فرماوان، اما ییٚلہِ شامُک ٹایم وۄنۍ ووت، شامن چھِ ہنا پکان نبی سٕنٛدۍ یار جنگلہٕ مٔنٛزۍ ژھانٛڈان ژھانٛڈان نبی سٕنٛدٮ۪ن یِمن جانثار گۄلابن۔ فرماوان، ییٚلہِ نبی سٕنٛدۍ یار نزدیٖک وٲتۍ، اما شامُک ٹایم چھُ آمُت، یِم چھِ أکِس جایہِ جنگلس منٛز بیٖٹھمٕتۍ دۄنوَے گۄلاب۔ نالہٕ موٚتھ کٔرِتھ کُس؟ امام حسین تہٕ کتہِ چھِ بِہِتھ؟ جنگلس منٛز چھِ بِہِتھ، مگر بِہِتھ چھِ أکِس کُلِس نزدیٖک أتی۔ سۄ کُس کُل کیٛاہ ٲس؟ یٲر ٲسا کیٛاہ ٲسا؟ فرماوان، اما ییٚلہِ یِمن واریاہ ٹایم گوٚو گرِ نٮ۪بر درٛٲمتۍ، یِم چھِ ہٮ۪وان بیٚیہِ جنگلہٕ منٛز واپس یُن۔ یِم چھِ اَکہِ وَتہِ نیران، مگر یِمن دۄنوٕنی بچن رٲو وَتھٕے۔ وَتھ چھَنہٕ اَتھِ یِوان۔ یِم چھِ یپٲرۍ نیران، اورٕ چھُ شامُک ٹایم بیٚیہِ۔ فرماوان، ییٚلہِ یِمو قرار کوٚر أتی جنگلس منٛز، یورٕ درٛاے نبی سٕنٛدۍ یار۔ فرماوان، یِم چھِ أکِس کُلِس نزدیٖک أتی بِہِتھ دۄنوَے بٲے نالہٕ موٚت کٔرِتھ۔ فرماوان، جنگلہٕ منٛز آو جانور اکھ ؤسِتھ، جنگلہٕ اکھ جانور آو ؤسِتھ، أجدر آو ؤسِتھ۔ فرماوان، ییٚلہِ امام حسینس أمِس کُن نظر پیٚیہِ، أمِس جانور سٕنٛز کٲم کیٛاہ چھُ؟ اِنسان چھُنہٕ حض؟ اِنسان چھُ کھیوٚن۔ فرماوان، ییٚلہِ یہِ جانور آو، یہِ أجدر آو یوت ٲس مٕژرٲوِتھ، یورٕ دِژ واپس امام حسینن کٕنکھ۔ دوٚپُن، اے جنگلہٕ کِس جانور، خبردار، خبردار، یہِ نہٕ اَسہِ کُن کانٛہہ چھیڑ چھاڑ کرِ، أسۍ چھِ غلام محمد عربی۔ صلی اللہ علیہ۔ أسۍ چھِ نبی سٕنٛدۍ غلام، أسۍ چھِ نبی سٕنٛدۍ داغدار، أسۍ چھِ امام حسین تہٕ امام حسن۔ فرمان، یِمن دۄن بچن ٲس وۄنۍ شامن تۭر لٔجمٕژ۔ سردی ییٚلہِ جنگلس منٛز وۄنۍ کٔر، فرمان، یہِ جنگلُک جانور آو، ییٚلہِ نزدیٖک یِمن ووت ادبن تہٕ احترامن، مگر یِمن کُن کٔرٕن نہٕ چھیڑ چھاڑا کینٛہہ۔ پننہِ ٲسہٕ منٛز ترٛووُن گرم ہوا، گرم ہوا ترٛووُن یِمن دۄنوٕنی بچن کُن تہٕ یِمن لوگُن وٕشنیر کرُن۔ سبحان اللہ، سبحان۔ ایا میانہِ نوجوان باے، میانہِ بزرگا، جنگلہٕ کِس جانورس کیٛاہ فکرِ تران، یِم چھِ نواسے رسول۔ صلی اللہ علیہ وسلم۔ جنگلہٕ کِس جانورس کیٛاہ فکرِ تران، یِم چھِ فاطمہ سٕنٛدۍ لۄکٹہِ جگر۔ مگر میانہِ عزیزا، ژٕ چھُکھ نا وُنہِ تہِ دیٖن خٲطرٕ کھڑا گژھان؟ امام حسینن پنُن سرِ مبارک میدانِ کربلاہس منٛز دیُت۔ میون نوجوان بوے چھُنہٕ وۄنۍ 5 منٹن خٲطرٕ درسگاہس منٛز یِنہٕ خٲطرٕ تیار گژھان۔ میون بیٚیہِ چھَنہٕ وۄنۍ گژھان قرآن مجید پرنہٕ خٲطرٕ تیار۔ امام حسین علیہ الصلوۃ والسلام مہراز دِوان میدانِ کربلاہس منٛز۔ فرماوان، ییٚلہِ اوٚتن وٲتۍ یوت یِم صحابے رسول، یِم دۄنوَے بچے أنِکھ کھۄنہِ منٛز رٔٹِتھ۔ دوٚپُکھ، یِم جانورن ما واتنوو ایٖزا تُہۍ؟ فرماوان، بحکمِ الہی آے أمِس أجدرس زبان۔ بحکمِ الہی آے أمِس زبان۔ ییٚلہِ زبان آیس أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، السلام علیک یا ایھا النبی۔ دوٚپُن، او نبی سٕنٛدیو یارو، او نبی سٕنٛدیو جانثارو، مےٚ اوس واریاہ برونٛٹھ ووتمُت ییٚمہِ جنگلہٕ منٛز انن تشریف نواسے رسول۔ صلی اللہ علیہ۔ مےٚ ووت تنہٕ پٮ۪ٹھ انتظار کران، کر انن تِم یور تشریف، بہٕ کرٕ تِمن خدمت گزٲری، کر انن تِم یور تشریف، بہٕ کرٕ تِمن خدمت۔ بہٕ نا واتہٕ یِمن ایٖزا ییٚتہِ کینٛہہ، کیازِ یِم ٲسۍ نبی سٕنٛدۍ غلام۔ یِم ٲسۍ نبی سٕنٛدۍ غلام۔ آو، کیازِ یِمن اوس نبیَن دوٚپمُت، "حسین منی وانا من ال۔" اکھ روایت کرٕ بہٕ جلدی بیان تہٕ بہٕ سپدٕ رخصت حض۔ ژیر ما گوٚوس؟ بس اکھ روایت کرٕ بیان تہٕ انشاءاللہ الرحمن أسۍ سپدو رخصت حض۔ ییٚلہِ بس حدیث مبارک کرٕ بیان۔ امام حسین علیہ الصلوۃ والسلام ییٚلہِ واریاہ لۄکٕٹۍ ٲسۍ، واریاہ لۄکٕٹۍ ٲسۍ حض۔ یِتھ کٔنۍ سکوٗلس منٛز بچس چھُ کانٛہہ لایان، پتہٕ کیٛاہ سُہ کران؟ سُہ چھُنہٕ ماسٹرس تہِ ونان کینٛہہ، ما چھُ ونان؟ سُہ چھُ ڈایریکٹ گژھان أمِس بچس، یُس أمِس لڑٲے چھُ لاگان، دپان چھُس، "بہٕ گژھٕ 1 بجہِ گرٕ، ریٖسس بہٕ اَنَے ژےٚ گرِ مول سۭتۍ۔" فرماوان امام حسین علیہ الصلوۃ والسلام چھُ واریاہ لۄکُٹ، بیٚیہِ چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد نیٚچوٗ۔ یِم چھِ لۄکٕٹۍ واریاہ معصوم بچہِ چھِ۔ امام حسین ووت فاروق اعظم سٕنٛدِ نیٚچوِس، دوٚپنس، "چون مول چھُ میٲنِس ببس غلام۔ چون مول چھُ میٲنِس ببس۔" کٔمۍ ووٚن؟ امام حسینن ووٚن فاروق اعظم سٕنٛدِس نیٚچوِس۔ فاروق اعظم سُنٛد نیٚچوٗ اوس واریاہ لۄکُٹ، أمِس گوٚو أنٛدرٕ کِنۍ، دوٚپُن، "أمۍ کیٛاہ کتھا ؤنۍ مےٚ؟" تہٕ دوٚپُن، "أمۍ کۄس کتھا ؤنۍ مےٚ؟" یہِ گوٚو دوان دوان، مگر دِل غمگیٖنٕے پننِس بابس نِش۔ کٔمِس؟ فاروق اعظم رضی اللہ تعالیٰ۔